راتھ چھِ ڈرامہ بناوان بناوان ییٖتیٛاہ گٔمِرۍ بے لگام۔ او یوٗتاہ چھُ گٔمِرۍ یَلہٕ، دَپ یِمن چھُ رۄب گوٚمُت ناراض۔ راتھ چھُکھ نوٚو ڈرامہ بنوومُت، یِمو چھُ عربی زبٲنۍ سۭتۍ کوٚرمُت مذاق۔ زومُر، اللہ گواہ ؤنِو زِندٕ دِلو، قرآن کتھ زبٲنۍ منٛز؟ سا بڑِ زور۔ میٲنِس نبی سٕنٛز زبان کۄس؟ دپان یتھ نبی آسہِ پسند کران، سۄ کِژھ زبان آسہِ؟ او یتھ زبٲنۍ منٛز قرآن آسہِ، سۄ کِژھ زبان آسہِ؟ یتھ زبٲنۍ صحابہ آسن کران، سۄ کِژھ زبان آسہِ؟ یتھ زبٲنۍ اہلِ بیت رسولن آسہِ، سۄ کِژھ زبان آسہِ؟ مگر راتھ چھُ کُم تام ڈرامہ کرن وٲلۍ، ڈرامہ بناون وٲلۍ کٔٹۍ درٛٲمۍ۔ ہو یِمن توٚگ یوٗر دوٚپُن لتن تل کرہو زُو، جاہلو، حرامٕچ دولت کماون والیو، لُکن سۭتۍ مذاق کرن والیو۔ اکہِ دۄہ چھِ آسان مٔہنی تہٕ بیٚیہِ دۄہ زنان۔ اکہِ دۄہ چھُ مٔہنی بڑ کران، بیٚیہِ دۄہ زنان بڑ کران۔ یِمن دِیِو سوشل میڈیا تھرو پیغام۔ دَپُکھ، ؤنِو ڈرامہ بناون والیو، بیان کوٚر مدیٖنٕکۍ آنگن۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تاجدارن دوٚپ تٔمِس لعنت۔ پر استغفر اللہ۔ بڑِ بڑ استغفر اللہ۔ ہو تاجدارن دوٚپ تٔمِس لعنت، میانہِ نبی کٔمِس لعنت؟ دوٚپُن، ییٚمۍ مٔہنی بنوو زنان رخت پانس۔ ییٚمۍ مٔہنی بنوو۔ ہو تاجدارن دوٚپ تٔمِس تہِ لعنت، ییٚمہِ زنہِ بنوو پانس مٔہنی سُنٛد شکل۔ کیٛاہ؟ وَن حظ، یِم ڈرامہ بناون وٲلۍ چھِنہ اَکہِ دۄہ مٔہنیوٗ آسان بیٚیہِ دۄہ۔ مےٚ دوٚپ، مےٚ تُہۍ کٔرِو یہِ، تۄہہِ چھُو تاجدارن دوٚپمُت لعنت وَسنَس، یُس مٔہنیوٗ زَنہِ ہُنٛد لباس لاگہِ، یۄس زَنہِ مردٕ سُنٛد لباس لاگہِ۔ مگر وُنِس تام کٔرِو برداش، راتھ چھُکھ دوٚپمُت، اللہ گواہ معٲفی دِژٕم، کرو کوٗتاہ برداش۔ راتھ چھُ ڈرامہ بناوان بناوان ییٖتیٛاہ گٔمِرۍ بے لگام۔ او یوٗتاہ چھُ گٔمِرۍ یَلہٕ، دَپ یِمن چھُ رۄب گوٚمُت ناراض۔ راتھ چھُکھ نوٚو ڈرامہ بنوومُت، یِمو چھُ عربی زبٲنۍ سۭتۍ کوٚرمُت مذاق۔ ہو ہورٕ چھِ چھکان مٔہنیوٗ عربی، ہے یورٕ چھِ مذاق کوٚرُکھ عربی زبٲنۍ سۭتۍ۔ وَنان وَے چھِ رِوایتن منٛز آمُت۔ زیادٕ ٲسۍزیو دعا منٛگان عربی زبٲنۍ منٛزٕے۔ وَن ییٚلہِ نماز پران دعا کتھ زبٲنۍ منٛز منٛگان؟ بڑِ وَن کتھ زبٲنۍ منٛز؟ ہو یہِ عربی زبان چھو پسند محمد رسول اللہ۔ او یہِ عربی زبان چھُ رۄب کران زیادٕ پسند۔ تلو ؤنِو میانیو بزرگو دوستو، گورمنٹ سزا کُمنٕے دِوان بے گۄناہ؟ کیٛاہ گورمنٹس آے نا یہِ جٲہِل انسان نظرِ؟ یِمو عربیس تہِ لوگ وۄنۍ مذاق بناوُن۔ بہٕ چھُسے دپان جاہلو، جاہلو، تُہنٛدِ خٲطرٕ گژھِ زٔمیٖن تنگ۔ یِمو سٲنِس اسلامس آسن مذاق۔ ہے، یِموٕے ما کٔر یہِ کٔشیٖر تباہ۔ اکھ متے ڈرامہ کرن وٲلۍ مٔہنی زنہِ، بیٚیہِ متے یِم رافض تہٕ جٲہِل پیٖر، یِمو مُسلمانو کٔرۍ بے سکوٗن۔ سانٮ۪ن گرن نیوٗکھ سکوٗنٕے چھیٖنِتھ۔ رحم کر میانہِ خدایا۔